ਕਰਨਸ ਦਵਾ ਤਰਾਉਣ ਸੁਇਤ ਫੁਟਿਰ ਵਾਸ ਸਮਝੋ ਜਵਾਸ ਇਸ ਲਈ ਤਰੋਨ ਕਿਆ ਕਰਨਸ ਨਸ਼ਤੇ ਨਹੀਂ ਕੀਨ ਅਛਨ ਮੁਤਲਕ ਤੇ ਕਰ ਪਰ ਹੈ ਕਾਟ ਅਛਨ ਮੁਤਲਕ ਕੁਸ ਅਛਨ ਹਿੰਦਿਸ ਅਸ ਪ੍ਰੀਨ ਫੁਕਾਇ ਕਰਾਮ ਲਖਨ ਕਿ ਅਛਨ ਹਿੰਦਿਸ ਸੁਨ ਕਿ ਮਗਰ ਅਜ਼ਿਕ ਸ਼ਮੈ ਵਾਨਾ ਕਿਆ ਅਛਨ ਹਿੰਦ ਸੁਇਤ ਤੇ ਫੁਟ ਇਸ ਲਈ ਇਹਤਿਆਤ ਸ਼ੁਕਰ ਇੰਜੈਕਸ਼ਨ ਚੁ ਮਸਲ ਅਗਰ ਜ਼ਰੂਰਤ ਪੇ ਇੰਜੈਕਸ਼ਨ ਤੋ ਇੰਜੈਕਸ਼ਨ ਚੁ ਮਸਲ تم سویتی گشنا کیا وانا دوہل کھاو کوئن تی تاکتی شن پروائی کی ہین اگر ضرورت پی بیاک دیب کم بتاو تاکتی انجیکشن کریت تو مسئلہ روز نکا باشی نی تی شن کرون کی تریج نام دی تریج گلکوز دی ایت باس شوال کن شن روزن متعلق انت اللہ ما مسئلہ وشو پور زندگی یمیس قیامت کی دوش وطن روز در بنیت تات چھ مختلف شکل تات چھ مختلف صورت چھ اخ شکل چھ ماشام پدر شوالک بیکوز دو یمین ترتو ہم گئی شکوز گئی شیتر زربی دوکوز گئی ترات شیٹ ایم یت کی کاس مس دویم شکل چھ ایام بیز چھ کیا ایام بیز چھ یت چھ کیا سمجھن چھو ترٛیِم شکل چھِ بیٚیہِ تہِ اَمہِ کھۄتہٕ تہِ چھِ سخت اَجہِ شکل ساروی کھۄتہٕ مُشکِل شکل چھِ حضرت سومِ داوٗد داوٗد علیہ السلامن ہُنٛد روز اَکہِ دۄہ روزدَر اَکہِ دۄہ دُہل کھا اَکہِ دۄہ روزدَر تِم ٲسۍ حضرت داوٗد علیہ السلام یِتھَے کٔنۍ روزان پوٗرٕ زندگی کیٛاہ ایک دِن روزا ییٖتۍ بٔڑۍ بادشاہ جِنَن پٮ۪ٹھ تہِ پٔرِندَن چٔرِندَن پٮ۪ٹھ تہِ حکوٗمت اور اَکہِ دۄہ روزدَر ییٚتہِ اگر کانٛہہ معموٗلی افسر بَنیو سُہ چھُ گۄڈٕ ژھٕنان روز ترٛٲیِتھ سَمجھان چھُو حظ حضرت داوٗد علیہ الصلوۃ والسلام چھِ کیٛاہ اِنسانَن ہِنٛدی یوت نہٕ کیٚنٛہہ تِژھ سلطنت چھنہٕ دِژمٕژٕے کٲنٛسہِ پروردِگارن کایناتس منٛز یُس یِمن مٲلۍ پتھرن دۄن دِژُن حضرت داوٗد علیہ السلام اور حضرت سُلیمان علیہ السلام لیکن روزا کیسا رکھتے تھے اللہ کے بندے نبی علیہ السلام فرمو روزٕ ساروی کھۄتہٕ پسند داوٗد علیہ السلامن نٮ۪ماز تہِ ساروی کھۄتہٕ پسند خۄدایس کٲنٛسہِ داوٗد کمٲے تہِ پسند خۄدایس داوٗد علیہ السلام تِم ٲسۍ پننہِ اتھٕ کماوان تہٕ کھٮ۪وان اس لیے شوالٕکۍ روز تہِ اگر دَرِ کانٛہہ شےٚ تتھ منٛز چھُ اختیار شنوے عیٖذ دۄہ چھُنہٕ روزُن کینٛہہ باقین دۄہن منٛز مُسلسل روٗزتن یا الگ الگ روٗزتن شوالس منٛز گژھن شےٚ دۄہ یہِ